7 آنٛچہِ موٗر، اَتھ چھِ تَلَس 7 آنٛچہِ موٗر تھاوٕنۍ۔ اَوا سا، آز ہاوو یَتھ ویٖڈیوَس منٛز أسۍ پینٹ پلازو کٹِنگ کِتھ پٲٹھۍ چھِ یِوان کرنہٕ، یعنی کہِ یَتھ پینٹ پلازوَس پٮ۪ٹھ اِلاسٹِک گژھان چھِ، تَمہِ پینٹ پلازوٕچ کٹِنگ کِتھ پٲٹھۍ چھِ یِوان کرنہٕ۔ یَتھ ویٖڈیوَس منٛز وَنو أسۍ، ویٖڈیوَس منٛز روٗزِو جُڑِتھ۔ ویٖڈیو کٔرۍزیو، وٕچھِو گۄڈٕنیتھٕے اگر اَسہِ پینٹ پلازو آسہِ کٹِنگ کرُن، تہٕ اَمہِ خٲطرٕ چھُ اَسہِ یہِ کپُر یَلہٕ کرُن۔ یُتھُے اَسہِ یَلہٕ کوٚر، یَتھ چھُ وٕچھُن بُتھ کُس تہٕ تھر کُس چھُ۔ یہِ گٔے بُتھ، یہِ گوٚو تھر۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، یاد تھٲیزیو، یُس تہِ اَسہِ پینٹ پلازو کپُر آسہِ نا کٹ کَرُن، پینٹ پلازو، تَتھ کٔرِو تُہۍ کٲم، یِتھ پٲٹھۍ کوٚر یہِ کپُر اوپُن، اَمہِ پَتہٕ کٔرِو کٲم، ییٚتہِ یہِ رَلاوو یِتھ پٲٹھۍ اوپُن، ٹھیٖک چھا؟ وٕچھِو۔ یَتھ ویٖڈیوَس منٛز ہاوو أسۍ کمپلیٖٹ پینٹ پلازو کٹِنگ۔ وٕچھتو، یہِ روٚٹ اوپُن اَسہِ کپُر، ٹھیٖک چھا؟ یِتھ پٲٹھۍ کٔرۍ اَتھ زٕ تَہہ۔ وٕچھِو، یہِ بُتھ کوٚر اَندَر سایڈٕ، ٹھیٖک چھا؟ تُہۍ تہِ کٔرِو یِتھَے پٲٹھۍ۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، یہِ مۄکلوو اَسہِ کٔرِتھ، اَمہِ پَتہٕ کَرو أسۍ کٲم، یہِ اَنو یِتھ پٲٹھۍ بیٛاکھ فولڈ، ٹھیٖک چھا؟ گوٚو پینٹ پلازو کٹِنگ۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، یہِ رَٹو یِتھ پٲٹھۍ، کپُر روٚٹ یِتھ پٲٹھۍ۔ سُہ چھُ یِوان، یہِ روٚٹ اَسہِ کپُر یِتھ پٲٹھۍ۔ دھیان چھُ تھاوُن، یورُک سایڈ گوٚژھ اَسہِ برابر یُن۔ ہے، یہِ مہ ڈال ژٕ۔ تھاو پننہِ جایہِ۔ برابر چھا یِوان؟ کمپلیٖٹ یِوان۔ یَپٲرۍ تھوٚو یہِ کپُر برابر۔ یُتھُے أسۍ برابر مۄکلو کٔرِتھ یہِ کپُر، وۄنۍ بنے یِم ژور، ٹھیٖک چھا؟ یہِ گوٚو وَن سایڈ، A، B، C تہٕ D، یعنی کہِ ژور سایڈ۔ اوپُن سایڈ گوٚو دٔچھنہِ طرفہٕ۔ وٕچھِو۔ اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ فٔسٹ آف آل، گۄڈٕنیتھٕے چھِ اَسہِ کَرٕنۍ کٲم، یہِ L scale اَنو، دٔچھنہِ طرفہٕ چھِ اَسہِ موٗر یَتھ، ٹھیٖک چھا؟ موٗرِ اَندَر رَٹو یِتھ پٲٹھۍ یہِ سکیل۔ وٕچھِو۔ ییٚمہِ طرفہٕ رَٹو، یَتھ کَڑو، وٕچھو یورٕ کوس ما چھُ تھوڑا بہت، یَتھ کَڑو گۄڈٕ یہِ کوس۔ لیکِن بہٕ چھُسو تۄہہِ اَکھ چیٖز وَنان، دھیان تھٲیِو، یُس یہِ بہٕ چھُسو بیٚیہِ وَنان اَکہِ لَٹہِ، یِتھ پٲٹھۍ چھِ أسۍ سکیل رَٹان، یہِ گژھِ تھوڑا بہت أڑ ڈٲنٛٹھ یا ٲنٛٹ رَٹٕنۍ تھوڑا نٮ۪بَر پَہَن۔ ٹھیٖک چھا؟ یہِ چھُس بہٕ اَمہِ موٗجوٗب تُہُنٛد، یہِ چھُ اَکھ طریٖقہٕ یَتھ۔ بہٕ چھُس برابر تہِ رَٹان سٹریٹ، ٹٮ۪نشَن چھُنہٕ کِہیٖنۍ، کیٛازِ مےٚ ہیٚکہِ برابر یِتھ۔ مےٚ چھِ پَتہ یِم تہِ بِگنَر بَناوان چھِ یہِ پینٹ پلازو، تِمَن چھَنہٕ صحیح پٲٹھۍ یہِ تَگان بَناوُن کینٛہہ۔ تِہِنٛدِ خٲطرٕ گژھِ اَسہِ یہِ ٹرٛک واریاہ آسان سَہَل، کیٛازِکہِ یُس أسۍ أنٛدرِم طرفہٕ چھِ ٹرٛاوزَر کھِچ کَران، تہٕ ییٚمہِ سۭتۍ کَرِ نہٕ سُہ کھِچ کِہیٖنۍ۔ ٹھیٖک چھا؟ تہٕ یَتھ کٔر کٲم، ترٛوو یوٗتاہ تہٕ یَتھ ترٛوو یورٕ یہِ فولڈِنٛگ مارجِن۔ فولڈِنٛگ مارجِن تۄہہِ پانَس تام کوٗتاہ ترٛٲیِو، 2 اِنچ، 3 اِنچ چھِ ترٛاوان أڑۍ، 1.5 اِنچ چھِ ترٛاوان أڑۍ، یُس یوٗتاہ ہیوٚر فولڈِنٛگ لاگان چھُ۔ اَمہِ پَتہٕ کَرو أسۍ گۄڈٕنیتھٕے کٲم، فٔسٹ آف آل، اَسہِ مینو ییٚمہِ دوٚیمہِ لاینہِ پٮ۪ٹھ مینو أسۍ لینٛگٕتھ۔ ٹھیٖک چھا؟ اَسہِ چھِ اَتھ لینٛگٕتھ چھِ اَسہِ یَتھ 38۔ وٕچھِو، أسۍ ترٛاوو برابر 38س پٮ۪ٹھ مارٕک، ٹھیٖک چھا؟ 38س پٮ۪ٹھ ترٛوو اَسہِ مارٕک۔ أسۍ کَرو کٲم، ہیوٚر کھسو أسۍ 2.25 اِنچ، یعنی کہِ اِلاسٹِک خٲطرٕ 2.25 اِنچ۔ یُس وۄنۍ یہِ مارٕک چھِ، لینٛگتھِ ہُنٛد مارٕک، اَتہِ پٮ۪ٹھ وَسو أسۍ بۄن 13 اِنچ۔ ٹھیٖک چھا؟ یہِ گوٚو 13 اِنچ وَسو أسۍ ییٚتہِ پٮ۪ٹھ بۄن، پینٹ پلازوَس ؤتھۍ أسۍ 13 اِنچ بۄن۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، یہِ مارٕک کَرو أسۍ ترٛٮ۪نوَے یِتھ پٲٹھۍ سٹریٹ۔ دھیان چھُ تھاوُن، بوٚڑ سایڈ گوٚژھ سکیل روزُن ہمیشہِ پانَس کُن، بیٚیہِ چھُ یورٕ کَرُن اَسہِ برابر۔ وٕچھِو جِناب، یہِ کوٚر اَسہِ سٹریٹ، یہِ مارٕک تہِ کوٚر اَسہِ سٹریٹ، تہٕ یہِ ترٛیٚیِم مارٕک تہِ کوٚر اَسہِ سٹریٹ۔ کٔرۍ اَسہِ یِم ترٛٮ۪نوَے مارٕک سٹریٹ۔ اَمہِ پَتہٕ کیٛاہ چھِ اَسہِ کَرٕنۍ کٲم؟ اَمہِ پَتہٕ چھُ اَسہِ دھیان تھاوُن، ییٚتنَس چھِ اَسہِ نیرٕنۍ أڑ ڈٲنٛٹھ تقریٖباً اَندَر اَژُن أڑ ڈٲنٛٹھ پٮ۪ٹھ کَنۍ۔ یُس اِلاسٹِک ہُنٛد دوٚیِم مارٕک چھُنا، أتی چھُ اَسہِ أڑ ڈٲنٛٹھ نیرُن تھوڑا بہت اَندَر، أڑ ڈٲنٛٹھ اَژُن اَندَر یَتھ آستَس تام۔ یَتھ چھُ تُلُن تہٕ ترٛاوُن یِتھ پٲٹھۍ نِشان۔ آو حظ یہِ سَمٕجھ؟ تہٕ وٕچھتو، یَتھ تہِ چھِ یہِ بیلٹ ہِپ ایکارڈِنٛگ۔ یَتھ وٕچھِو، 23.5 چھُ اَسہِ ہِپ۔ کوٗتاہ چھُ؟ 2.75، 2.75 کوٗتاہ گوٚو؟ 23.5۔ تہٕ پٕلس کٔر اَتھ کوٗتاہ؟ 1.5 ڈٲنٛٹھ۔ لوٗزِنٛگ، یِتھ پٲٹھۍ أسۍ ہُتھ چھِ کَران، پٕلس 1.5 ڈٲنٛٹھ۔ تَتھ تہٕ یَتھ کیٛاہ فرق چھےٚ وۄنۍ؟ سِمپٕل پلازوَس تہٕ یَتھ کیٛاہ چھِ فرق؟ یَتھ چھِ أسۍ ییٚتٮ۪تھ آسان أڑ أڑ شیپ اَندَر، ہُتھ چھُنہٕ آسان۔ آوا سَمٕجھ؟ وٕچھتو، یوٗتاہ وۄنۍ اَسہِ ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام آو، یہِ کوٗتاہ چھُ؟ 14 اِنچ۔ أسۍ رَٹو یہِ ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام تہِ کوٗتاہ؟ 14۔ 14 اِنچ۔ آوا یہِ سَمٕجھ؟ تہٕ ییٚتٮ۪تھ کَرو أسۍ کٲم، یہِ مارک کَرو یِتھ پٲٹھۍ سٹریٹ، یِتھ پٲٹھۍ أسۍ یہِ کَران چھِ۔ آوا یہِ سَمٕجھ؟ اَمہِ پَتہٕ ووٚنمو تۄہہِ مےٚ، وٕچھِو، یُس یہِ چھُنہ، یہِ کَرو تھوڑا سٹریٹ پَہَم۔ آوا یہِ سَمٕجھ؟ وٕچھِو، پینٹ پلازو کیٛاہ چھُ؟ یَتھ کَرو أسۍ کٲم، یَتھ نیرو أسۍ سِلٲے ہٮ۪تھ، ٹوٹل نیرو أسۍ اَتھ 2 اِنچہِ کوٗتاہ نٮ۪بر۔ آوا یہِ سَمٕجھ؟ یَتھ دِمو یِتھ پٲٹھۍ شیپ۔ آو حظ یہِ سَمٕجھ؟ وۄنۍ وٕچھو أسۍ یوٗتاہ ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام یِیہِ۔ وٕچھِو، یوٗتاہ ییٚتہِ پٮ۪ٹھ یوٚتَتھ تام یِیہِ۔ اَتھ کَرو کیٛاہ أسۍ؟ ہاف۔ آو حظ یہِ سَمٕجھ؟ گوٚو یِہوٚے ہاف ترٛاوو أسۍ کَتہِ نَس؟ یَتھ مُرِ نِش تہِ۔ یہِ چھُ پینٹ پلازو، ہُتھ یَتھ کیٛاہ چھِ ڈِفرنٹ؟ ہُتھ یُتھ تۄہہِ مےٚ سِمپل پلازو ہوو، تَتھ چھِ أسۍ ییٚتہِ پٮ۪ٹھٕے ترٛاوان مُر۔ ہاں؟ یُس پینٹ پلازو چھُ، یہِ آسہِ یِمَن دۄن ہُنٛد ہاف یِیہِ۔ یہِ چھُ انداز تۄہہِ، یہِ چھُنہٕ تۄہہِ وۄنۍ کانٛہہ، یِمَن دۄن ہُنٛد ہاف یِیہِ، سُہ کیٛاہ ترٛاوو؟ ییٚتہِ نَس۔ آوا سَمٕجھ؟ وٕچھ تو جِناب، یَتھ کَرو کٲم، یہِ کَرو أسۍ مارک سٹریٹ۔ وٕچھِو جِناب۔ گوٚو حظ یہِ مارک سٹریٹ۔ اَمہِ پَتہٕ کیٛاہ کَرو؟ اَمہِ پَتہٕ ییٖژاہ تہِ اَسہِ مُر چھِ، سپوز یَتھ چھِ 7 اِنچ مُر، ٹھیٖک چھا؟ وٕچھِو، 3.5 ترٛاوو أسۍ یَپٲرۍ، 3.5 گٔے یَپٲرۍ۔ وٕچھِو، گٔے یَپٲرۍ تہِ 3.5، یَپٲرۍ تہِ۔ بَنے یہِ ٹوٹل کُل مِلا کے 7 اِنچہِ مُر۔ آوا سَمٕجھ؟ یہِ گٔے 7 اِنچہِ مُر۔ ہاف اِدھر، ہاف اِدھر۔ آوا یہِ سَمٕجھ؟ وٕچھِو وۄنۍ کیٛاہ چھُ اَسہِ کَرُن۔ ہُہ یُس اَسہِ ہُہ سِمپل پلازو چھُ، تَتھ چھِ ییٚتہِ پٮ۪ٹھ ترٛاوُن اَسہِ ڈایریکٹ حِساب۔ لیکِن پینٹ پلازو چھُنہٕ تِتھ پٲٹھۍ۔ وٕچھِو، اَمہِ پَتہٕ کَرو أسۍ کٲم، یہِ سکیل اَنو أسۍ یَتھ سۭتۍ۔ آوا یہِ سَمٕجھ؟ وٕچھِو۔ گوٚو یہِ کلیئر؟ ہاں؟ ییٚتٮ۪تھ نِیِو ہلکہٕ دول پَہَم۔ یورٕ کَرو أسۍ کٲم، یورٕ تہِ رَٹو أسۍ یِتھ پٲٹھۍ یہِ سکیل۔ آ، آوا یہِ سَمٕجھ؟ یورٕ رَٹو أسۍ یِتھ پٲٹھۍ سکیل۔ یَتھ کیٛاہ کٔر اَسہِ؟ ترٛوو یَتھ تہِ یورٕ کوٚڑ نٮ۪بر۔ آوا یہِ سَمٕجھ؟ یُس وۄنۍ ییٚتٮ۪تھ یہِ سایڈ، یہِ پارٹ چھُ، وٕچھتو۔ یَتھ کَرو أسۍ کٲم، یَتھ دِمو أسۍ ہلکہٕ شیپ۔ أکی یِتھ پٲٹھۍ تھوڑا گولٲیی منٛز۔ آوا یہِ سَمٕجھ؟ یہِ گوٚو فرنٹ پارٹ ییٚمیُک۔ سُہ ہسا بہٕ خٲلی اکھ انداز اکھ دِوان۔ ییٚمہِ طرفُک ژَٹو أسۍ اَتھ ژۄشوَے پارٹ، وٕچھِو۔ گوٚو یہِ۔ آو حظ یہِ سَمٕجھ؟ ژٔٹۍ اَسہِ اَکہِ سایڈٕ ژۄشوَے پارٹ۔ ییٚمہِ طرفہٕ تہِ ژَٹو أسۍ مُرِ اَندٕ یَتھ کٔژ؟ ژۄشوَے طرفہٕ۔ ژَٹو یہِ برونٛٹھ۔ آوا یہِ سَمٕجھ؟ گوٚو حظ یہِ کلیئر؟ یُس وۄنۍ اَسہِ یہِ چھُ فرنٹَس، اَتھ کَرو کٲم، فرنٹ زنٛگہٕ زٕ کَرو یَتھ کَٹ۔ کیٛاہ کَروس؟ فرنٹ زنٛگہٕ زٕ کَرو یَتھ کَٹ۔ وٕچھ سا جِناب۔ گوٚو حظ یہِ، یَتھ کَرو کٲم أسۍ۔ گوٚو حظ یہِ کمپلیٖٹ۔ وٕچھ سا جِناب۔ وٕچھِو، یُس یہِ چھُنہ فرنٹ، فرنٹَس کَرو أسۍ کٲم۔ وٕچھِو، یورٕ وَسو أسۍ 8 ڈاوُن۔ کیٛاہ وَسو؟ 8۔ تۄہہِ چھُو پَتہٕ مےٚ ووٚنمُت، یہِ سکیل گٔے ترٛاوٕنۍ یِتھ پٲٹھۍ۔ ییٚتہِ پٮ۪ٹھ کوٗتاہ چھُ مےٚ ووٚنمُت؟ 3۔ شاباش۔ کَرو یہِ یِتھ پٲٹھۍ ڈاوُن۔ ڈاوُن کیٛازِ چھِ کَران؟ ڈاوُن چھِ أسۍ اَمہِ موٗجوٗب کَران، تِکیٛازِ اَسہِ چھُ فرنٹ آسان لۄکُٹ، بیک چھُ آسان بوٚڑ۔ ٹھیٖک چھا؟ گوٚوا یہِ؟ وٕچھ سا، یُس وۄنۍ اَسہِ یہِ سایڈ بَچو، یہِ اوس یِتھ پٲٹھۍ کَپُر اوس نا؟ یہِ اوس یِتھ پٲٹھۍ اوس نا؟ یہِ کیٛاہ کوٚر اَسہِ؟ یَلہٕ۔ ٹھیٖک چھا؟ وۄنۍ چھِ أتھۍ منٛزٕے اَسہِ بیک کَڑُن۔ آو سَمجھ؟ آ، أتھۍ منٛز۔ یہِ چھُنہ کَپُر بِچھٲیتھٕے تَلہٕ۔ وٕچھتو، أسۍ کَرو گۄڈٕ کٲم، یہِ مارک کَرو أسۍ یِتھ پٲٹھۍ سٹریٹ، یہِ مارک کَرو أسۍ برابر یَتھ لاینہِ پٮ۪ٹھ سٹریٹ، تہٕ یہِ مارک کَرو أسۍ یَتھ پٮ۪ٹھ سٹریٹ۔ آوا سَمجھ؟ وٕچھتو، یُس تۄہہِ بہٕ بیک اوسُس وَنان، ہُتھ تہِ چھُ سیم یِہوٚے بیک، یَتھ تہِ چھُ ژَٹُن۔ دۄشوٕنی چھُ کُنُے بیک۔ تھٲیِو نظر، تَتھ دِمو تۄہہِ بہٕ انداز۔ کَپُر چھُ یِتھ پٲٹھۍ بیک۔ برابر ترٛووُ تۄہہِ فرنٹ پارٹ، ترٛووُ تۄہہِ یَتھ پٮ۪ٹھ یِتھَے پٲٹھۍ کَپرَس پٮ۪ٹھ۔ ژوٚٹ اَتھ برابر، مطلب، یہِ سایڈ چھُنہٕ تَتھ تۄہہِ ژَٹُن، تھوٚوا۔ یُس یہِ فرنٹ ہیوٚت مےٚ نا کَٹ کٔرِتھ، سُہ کَتھ پٮ۪ٹھ تھوٚو؟ کاپرَس پٮ۪ٹھ بیٚکِس۔ ترٛووا یِتھ پٲٹھۍ، مٲنِو تُہۍ، یہِ چھُ سٹریٹ یِوان۔ ٹھیٖک چھا؟ یُتھُے یَپٲرۍ گوٚو، یہِ لایِن کٔر تَتھ تہِ سٹریٹ، یہِ لایِن کٔر بیکَس پٮ۪ٹھ تَتھ تہِ، یہِ لایِن تہِ کیٛاہ کٔر؟ اَمہِ پَتہٕ چھِ اَسہِ کَرٕنۍ کٲم، وٕچھِو، بۄنہٕ نیرو أسۍ نٮ۪بَر 2 اِنچ۔ ٹھیٖک چھا؟ ییٚتٮ۪تھ نیرو أسۍ نٮ۪بَر 2.5 اِنچ۔ ٹھیٖک چھا؟ تہٕ ییٚتٮ۪تھ تہِ نیرو أسۍ نٮ۪بَر 2 اِنچ۔ آو حظ یہِ ترٛٮ۪نوَے چیٖز سَمٕجھ؟ کوٗتاہ چھُ ییٚتٮ۪تھ؟ 2، چھُ 2.5، چھُ 2۔ ہُتھ تہِ چھُ یِہوٚے فارمولا۔ یہِ تۄہہِ بہٕ سُہ ووٚن نا، اَتھ تہِ چھِ یِہوٚے فارمولا۔ لیکِن وٕچھِو، یُس یہِ وۄنۍ یہِ لایِن آسہِ سٹریٹ کَرنہٕ، یہِ لایِن، اَتھ چھُ تھوڑا وَسُن سیوٚد کھۄنہٕ بۄن پَہَم۔ اچھا، اچھا۔ کیٛازِ چھُس وَسُن؟ یہِ لایِن چھِ، یُس أسۍ بیک سکیل چھِ نا، وٕچھِو، تھٲیِو نظر۔ فار ایگزامپل، اَسہِ رٔٹ یَتھ ییٚتہِ پٮ۪ٹھ بیک سکیل۔ ٹھیٖک چھا؟ یہِ کیٛاہ چھا 5.5 نِش یِوان؟ یہِ 5.5 نِش چھِ اَسہِ یِہوٚے سکیل رَٹٕنۍ۔ وٕچھ، اَسہِ چھُ وٕچھُن ییٚتٮ۪تھ کَتٮ۪تھ آیا ییٚتٮ۪تھ تہِ لاسٹ 5.5۔ أسۍ کَرو یہِ کٲم، یہِ کَرو أسۍ سٹریٹ۔ آوا سَمٕجھ؟ وۄنۍ ما کھَسہِ برابر ہیوٚر یَتھ جیبہِ نِش۔ گوٚو یہِ تہٕ یہِ گژھِ ییٚمہِ اکارڈِنٛگ گژھُن۔ آوا سَمٕجھ؟ یَتھ چھُ سیوٚد کھۄن وَسُن تھوڑا، کیٛازِ کہِ ییٚلہِ أسۍ بیک، بوٗزِو، ییٚمہِ ساتہٕ أسۍ بیک چھِنا ترٛاوان، یہِ چھُ تھوڑا بَڑان۔ ییٚمہِ ساتہٕ أسۍ یہِ 2.5 اِنچ تھاوِ نٮ۪بَر نیران، یہِ چھُ تھوڑا زیٹھان سٹریٹَس منٛز۔ آوا سَمٕجھ؟ تہٕ بیٚیہِ چھُ وٕچھِو، اگر نہٕ وٕچھِو، فار ایگزامپل، سپوز یَتھ ترٛٲووٕ تۄہہِ یِتھ پٲٹھۍ سکیل، ترٛٲووٕ، ہُتھ تہِ چھُو تُہۍ ترٛاوان۔ ییٚتٮ۪تھ چھُ وٕچھُن، یہِ کَتٮ۪س آو اَسہِ؟ ہیٚرِ روٚٹ نا برابر یَتھ سۭتۍ؟ یہِ کَتٮ۪س آو اَسہِ؟ 5.5 نِش۔ آوا؟ یِمَے 5.5 رَٹو أسۍ یَتھ لاینہِ پٮ۪ٹھ بۄنہٕ۔ ہیٚرِ رَٹو یِمَن 2.5 آنچَس نِش، ییٚتٮ۪تھ یی تہٕ تَتٮ۪تھ۔ آوا یہِ سَمٕجھ؟ ترٛٲو کیٛاہ؟ لایِن۔ یُتھُے أسۍ مۄکلو، یَتھ ووٚنمو تۄہہِ مےٚ، یَتھ چھِ بیٚیہِ ترٛاوُن یِتھ پٲٹھۍ۔ وۄنۍ چھِ کیٛاہ چھِ کٲم کَرٕنۍ، یُس یہِ پویِنٛٹ چھُ، یُس یہِ 2 اِنچ چھُنا ییٚتٮ۪تھ نٮ۪بَر نیران، یہِ تہٕ یُس ییٚتٮ۪تھ درٛایہِ 2 اِنچ نٮ۪بَر، یہِ تہٕ یہِ مارٕ کیٛاہ کَرو؟ أسۍ رَلاوو یہِ، کَرو۔ آوا ییٖژاہ ہن تہِ سَمٕجھ؟ وٕچھ حظ جِناب، یَتھ کَرو کٲم۔ یہِ گوٚو یہِ، ٹھیٖک چھا؟ یُس وۄنۍ بیک چھُ اَسہِ، بیک پارٹ چھُ یَتھ، وٕچھِو، بیک چھُ اَسہِ ہمیشہِ ژَٹُن بوٚڑُے۔ وٕچھ تو جِناب، یہِ چھا یہِ، چھِ یہِ لایِن یِتھ پٲٹھۍ ژےٚ۔ یَتھ نیرو 2.5 اِنچہِ نٮ۪بَر۔ کوٗتاہ نیرو؟ مگر یہِ چھُ رَلاوُن یِتھ پٲٹھۍ یہِ مارٕک۔ وٕچھِو۔ آوا یہِ سَمٕجھ؟ یہِ بَنیو بیک۔ یہِ کیٛازِ ژھیوٚن اَسہِ ییٚمہِ کھۄتہٕ زیادَے؟ تِکیٛازِ بیک سایڈ چھُ ہمیشہِ آسان بوٚڑ۔ فرنٛٹ کھۄتہٕ چھُ بیک سایڈ آسان بوٚڑ۔ آو سَمٕجھ؟ وٕچھِو، ییٚتہِ پٮ۪ٹھ کوٗتاہ وَسو چَندَن خٲطرٕ اَسہِ؟ 3.5 اِنچ۔ اَتہِ پٮ۪ٹھ وَسو أسۍ چَندَن خٲطرٕ 5.5۔ آو سَمٕجھ؟ وٕچھان۔ وٕچھ تو، وۄنۍ کیٛاہ چھِ کٲم کَرٕنۍ؟ وۄنۍ چھِ اَسہِ ییٚتہِ پٮ۪ٹھ تُلُن تہٕ ژھٕنُن یہِ ژٔٹِتھ أتھۍ نِشانَس۔ یہِ چھُ تۄہہِ بیکُک، یہِ دیُتمو تۄہہِ مےٚ بیکُک انداز۔ بیک چھُ ژَٹُن سیم۔ صرف ہاوو تۄہہِ بہٕ کَپرُے یوت کِتھ پٲٹھۍ چھِ بِچھاوُن۔ وٕچھِو، یَتھ کَرو کٲم، یَتھ دِمو لۄکُٹ کَٹ رَژھا ییٚتٮ۪تھ۔ آو حظ یہِ سَمٕجھ؟ یَتھ تہِ دِمو ییٚتٮ۪تھ لۄکُٹ کَٹ رَژھا۔ یَتھ تہِ دِمو ییٚتٮ۪تھ۔ یِمو کَٹو سۭتۍ کیٛاہ چھِ گژھان؟ اَسہِ چھُ اَمہِ سۭتۍ انداز روزان، نہ سا اَتہِ پٮ۪ٹھ چھےٚ موٗرَس فولڈ کَرٕنۍ۔ یَتھ لیکھو۔